سوره رعد چھو مکی تیتاجی آیہ کریمہ بسم اللہ الرحمن الرحیم الف لام میم را یم گئی حروف مقطعات یمن ہند معنی زانی اللہ تعالی تلک آیات الکتاب یم چھ قرآن مجید آیات والذی انزل الیک من ربک الحق بیئی تہ کن نازل آو کرنہ تہندس پروردگار سند طرف تو چھ بالکل پوز تس منگان کہ سارنی لوکن ہز گس ات پس کرن ولاکن اکثر الناس لا یؤمنون مگر واریہ لوک چھن پس کران یمن شیطانن وات راور اللہ الذی رفع السماوات بغیر عمد ترونها خدا گو سوی قدرت وول یم آسمان بلند کر تھمو ورائی وچھان چھ وقت تم آسمان تتھے پٹھ سم استوى على العرش تو پت رود قائم تو جلو فرما عرشس پٹھ اس تخت سلطنت مشابہ چھ تت پٹھ ات پٹھ تہندس شانس شوبی وسخر الشمس والقمر کل یجری لاجل مسمى بیئی کرن آفتاب تو زون مسخر تو رام پریتھ اکاش یمو دویو اندر پکان پنس مدارس پٹھ مقرر وقتس اندر چنانچہ آفتاب اکس ورس پن مدار طے کران زون اکس ریتس طے کران یدبر الامر یفصل الایات سوی چھ سارنی کامن ہند تدبیر کران یم عالمس اندر واقع سپدان سوی چھ بتفصیل تکوینی تو تشریعی دلیل صاف صاف بیان کران لعلکم بلقاء ربکم توقنون یت تھی قیامت دہ پنس پروردگارس سیت ملاقات تو تس نش حاضر سپدن یقین کرو وہو الذی مد الارض وجعل فیہا رواسی وانہارا بیہ گو خدا سوی یم زمین وہرو آبس پٹھ بیہ کرن تت مز پد کوہ ناوی ہند لنگر ہی یت سہ آبس پٹھ قرار کرے بیہ پھروین تت زمینس اندر جوئی تو دریاو ومن کل ثمرات جعل فیہا زوجین اثنین بیئی کرن پریت میوک ات مز زز قسم جور جور مدر تو چوک ٹوٹ تو میوٹ اک رنگ بیاک بی رنگ اک چھوٹ بیاک زیوٹ اک رود بیاک ڈولو یغش اللیل النہار سوی چھ رات سندی تاریکی سیت دہ گاش ولان تو پوشید تھوان ان فی ذالک الایات لقوم یتفکرون بے شک ات مز واریہ دلیل خدائے سند وحدانیت چی فکر کرن ہند خاطر اتھے پاٹ بی دلیل خدائے سند وحدانیت چی وفی الارض قطع متجاورات بے چھ زمینس مز زمینک واریہ ٹکر قطع نکھ نکھ یم باوجود نکھ تل آسن کی بیون بیون تاثیر تھوان چھ وجنات من اعناب بیچ دچ باغ و زرون بیچ مختلف کھاہ یعنی زرعی زمین و نخیل بیچ خضر کل سنوان و غیر سنوان دشاخل بی اک شاخل یسقا بماء واحد یمن چھ سگ یوان دن اکی آب سیت ونفضل بعدها على بعد فی الاکل باوجود آنچ فضیلت دیوان اس اڈن اڈن پیٹھ میون اندر یعنی زمین کنوی آب کنوی مگر میوت پھال بیون بیون ان فی ذالک الایات لقوم یعقلون پز پٹھ ات اندر چھ بج بج دلیل خدای سندس کن آسنس پیٹھ عقل تو سمجھدار لوکن ہند خاطر وَإِن تَعْجَبْ فَعَجَبٌ قَوْلُهُمْ أَيْذَا كُنَّا تُرَابًا أَيْنَا لَفِي خَلْقٍ جَدِيدٍ بے ہرگہ تھی کنہ کت پہ تعجب کرو تیل تعجبس لائق کیفرن ہز یہ کت کہ کیا سنا یل اسہ میچ گمت آوپت یوں اس دوبارہ بی پید کرنے قیامت دہ تعجبس لائق چھ یہ کت امی موقع کہ یمن احمقن چھ فکر تران کہ یم ذات پاکن ساری مخلوق کر پید گوڈنی
تمس نش کیا عجائب دوبارہ بی تم پید کرن اولائک الذین کفروا بربہم یم لوک تمے یمو انکار کور پنس پروردگارس کیاز یمو کور پروردگار سندس دوبارہ پید کرنس پٹھ قدرت وول آسنس انکار وہ اولائک الاغلال فی اعناقہم یمنی لوکن ہزن گردنن مز آس نل جہنمک توق وہ اولائک اصحاب النار ہم فیہا خالدون یمے لوک نارس مز واتن ول تات مز چھ روزن ہمیشہ ویستعجلونک بالسیئۃ قبل الحسنہ بیش یم کافر تہ نش بامبر کران عذاب کس واتنس اندر عذابک میعاد ختم گژھن برونٹھے چھ تم مصیبتک تو عذابک مطالبہ کران وقد خلت من قبلهم المسلات حالانکہ یمن برونٹھ چھ کافرن تہ نافرمان پیٹھ عذابک واقعات گزرے مت یمن پیٹھ عذاب نازل کرن کس بڑ کت چھ وَيَسْتَعْجِلُونَكَ بِالسَّيِّئَةِ قَبْلَ الْحَسَنَةِ بیش یم کافر تہ نش بامبر کران عذاب کس واتنس اندر عافیتک میعاد ختم گژھن برونٹھے چھ تم مصیبتک تو عذابک مطالبہ کران وقت خلت من قبلهم المسلات حالانکہ یمن برونٹھ چھ کافرن تہ نافرمان پیٹھ عذابک واقعات گزرے مت یمن پیٹھ عذاب نازل کرن کس بڑ کت چھ وَإِنَّ رَبَّكَ لَذُو مَغْفِرَةٍ لِّلنَّاسِ عَلَى ظُلْمِهِمْ مگر کت چھ اچھی کہ تہندس پروردگار سند شان علم و عفو چھن پریت لوکٹس بڑس گناہس گرفتار کرن یچان سہ لوکن ہند ظلم ستم وچان توپت چھ درگزر کران وَإِنَّ رَبَّكَ لَشَدِيدُ الْعِقَابِ بیچھ یہ کت تہ کہ تہند پروردگار چھ سخت عذاب کرون یقیناً یعنی اللہ تعالیٰ من سے دشوائی صفت مگر پرت صفت کی ظہور خطر چھ شرط تاس باب وَيَقُولُ الَّذِينَ كَفَرُوا لَوْ لَا أُنزِلَ عَلَيْهِ آیَةٌ مِّن رَبِّهِ بیچھ ونان یم کافر کیا چھنم اس پیغمبرس پیٹھ کان خاص موجزہ یس ژھانڈان چھ نازل سپدان ام سندس پروردگار سند طرف انما انت منذر ولكل قوم هاد تین حض چھو نو مگر بیم کرون یس بی چھو تہ وت ہاون ات پٹ پرت قوم خطر اکھ وت ہاونا از تان گزرومت چھو تہ چھو نو امیک اختیار کہ تہ کہ ہایو تمن سو معجز یس تم طلب کرن اللہ یعلم ما تحمل کل انسا وما تغید الارحام وما تزداد اللہ تعالیٰ چھ زانان تہ سوری یہ تلان چھ پنہ یڑ مز پرت زنان کور چھا کنہ نیچو پور چھا کنہ اوڑوی بیچ چھ زانان بچہ دانہ ہند ژھوٹن تہ زیٹھن ژمن تہ مژرن یون یعنی کم سپدن تہ زیادہ سپدن وکل شیئن عندہ بمقدار پرت چیز تس نش خاص انداز موجب مقرر کرنا آمت عالم الغیب و شہادت الکبیر المتعال سچو پرت پوشید چیز تو نون چیز زانون سوی چھو بوڑ تو تھود سواون منکم من اسر القول ومن جہر به ومن ہوا مستخف من لیل و سارب بن نہار برابر چھو خدا سندس علمس نش تہ اندر سہ شخص اس لوت لوت کت کر بیس سہ شخص اس بڑ کت کر بیس سہ شخص اس رز سز ان گٹ مز کھٹت روز بیس سہ شخص اس دہل نن پٹ کام کران آور یور پھیران آت پہ سہ پریت اکس زانان اتھے پہ پریت حفاظت تہ کران لہو مواقبات من بین یدیہ و من خلفہ یحفظونہ من امر اللہ پریت انسان سن حفاظت خاطر تم تھمت تو مقرر کرمت کی ملک یم اک اکس پت کام پیٹھ یوان چھ تہ گژھان چھ تمے چھ روزان امس انسانس برونٹھ کن تہ برونٹھ کن تہ تھر کن تہ
رٲچھ تہٕ حفاظت چھِ أمِس اِنسانَس کَران واریاہو بَلایو نِش خۄداے سٕنٛدِ حُکمہٕ سۭتۍ. اَمہِ سۭتۍ گژھِ نہٕ زانُن کہِ ییٚلہِ مَلٲیِک چھِ پرٛٮ۪تھ أکِس حِفاظت تہٕ رٲچھ کَران لِہٰذا یہِ خۄش کَرِ تہِ کَرو کُفرُ معافیت معصیت تہٕ نافرمٲنی کَرو کیٛاہ پَروا چھُ مَلٲیِک چھِ رٲچھ یہِ خیال کَرُن چھُ ماز لَگو کیٛازِ اللہ تعالیٰ اگر چھُ سُہ چھُنہٕ اِبتِدان کٲنٛسہِ عذابَس گِرفتار کَران چِنانچہِ فرماوان چھُ اِن اللہ لا یُغیِّرُ ما بِقَوْمٍ حَتّٰی یُغیِّرُ ما بِأَنفُسِہِم پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُنہٕ بدلاوان کُنہِ قومہٕ کِس رٔتِس حالَس صلٲحیتَس یوٚتام نہٕ تِم پانَے بدلاوان چھِ رٔتِس حالَس تہٕ صلٲحیتَس نافرمٲنیو سۭتۍ. ییٚلہِ تِم پنٛنِس صلٲحیتَس منٛز خلل ترٛاوان چھِ اللہ تعالیٰ چھُ تِہنٛدِ خٲطرٕ عذاب تہٕ مُصیٖبت تجویٖز فرماوان. وَإِذَا أَرَادَ اللَّهُ بِقَوْمٍ سُوءًا فَلَا مَرَدَّ لَهُ بیٚیہِ ییٚلہِ اللہ تعالیٰ یَژھان چھُ کُنہِ قومہٕ خٲطرٕ عذاب تہٕ مُصیٖبت اَدٕ چھُنہٕ تَتھ عذابَس تہٕ مُصیٖبتَس کانٛہہ چیٖزا دَفع تہٕ دوٗر ہٮ۪کان کٔرِتھ سُہ چھُ ضروٗر واقع سَپدان. وَمَا لَهُم مِن دُونِهِ مِن وَال بیٚیہِ چھَنہٕ تِمَن لوٗکَن تَمہِ وقتہٕ کانٛہہ ہکا مَددگار ہٮ۪کان سَپدِتھ تَس وَرٲے حتیٰ کہِ تِم مَلٲیِک تہِ چھِنہٕ ہٮ۪کان حِفاظت تہٕ مَدد کٔرِتھ. ہُوَلَّذِی یُرِیٖکُمُ الْبَرْقَ خَوْفًا وَطَمَعًا وَيُنْشِئُ السَّحَابَ ثِقَالَ سُہ پَرودگار گوٚو سُے یُس تۄہہِ بٲرِشہِ ہِنٛدِ وقتہٕ ہاوان چھُ وُزٕ مَلہٕ نَپہٕ نَپہٕ کَروٕنہِ یَتھ اَندَر تَمہِ کہِ پَتھَر پٮ۪نُک خوف تہِ آسان چھُ تہٕ تَمہِ منٛزٕ بٲرِش تہٕ روٗد پٮ۪نٕچ اُمید تہِ آسان چھےٚ. بیٚیہِ چھُ سُے پٲدٕ کَران تَتھ اَبرَس یُس روٗدٕ سۭتۍ گۄبیومُت چھُ آسان. وَیُسَبِّحُ الرَّعْدُ بِحَمْدِهِ وَالْمَلَائِكَةُ مِنْ خِیفَتِهِ بیٚیہِ چھُ سُہ مَلَک یَس ناو چھُ رَعْد تَسبیٖح پَران تٕہٕنٛدِس حَمدَس سۭتۍ مِلوِتھ تَسٕنٛز پٲکی بیان کَران تٕہٕنٛدۍ تعریٖف کَران. بیٚیہِ چھِ باقٕے مَلٲیِک تہِ تَسبیٖح تہٕ حَمد پَران تَس پَرودِگار سٕنٛدِ خوفہٕ. وَیُرسِلُ السَّوَائِقَ فَیُصِیبُ بِهَا مَن یَشَاءُ بیٚیہِ چھُ سُے ترٛٹہٕ ترٛاوان سۄے ترٛٹھ چھُ واتناوان تَس پٮ۪ٹھ یَسُن سُہ یَژھان چھُ. وَهُمْ یُجَادِلُونَ فِی اللَّهِ وَهُوَ شَدِیدُ الْمِحَالِ یِم کٲفِر تہٕ مُنکِر چھِ بَحَث ہٮ۪وان کَرُن تۄہہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم تَس خۄداے سٕنٛدِس حَقَس اَنٛدَر یُس عظیٖم الشان چھُ بیٚیہِ چھُ سخت رَٹَن وول تَس پَزِ سخت کھوژُن مگر یِم چھِنہٕ تَس کُنہِ قٕسمہٕ کھوژان تَس چھِ شریٖک ٹھہراوان بیٚیہِ چھُ سُہ بَنٛدَن ہِنٛدِس منٛگنَس اِجابت کَران. لَہُ دَعْوَتُ الْحَق تہٕ شوٗبہِ پٔزۍ پٲٹھۍ ناد تہٕ آلو دیُن حاجتہٕ کہِ وقتہٕ کیٛازِ اِجابت کَرنٕچ قۄدرَت چھِ تٔسۍ یٲژ. وَلَّذِینَ یَدْعُونَ مِن دُونِہِ یِم لوٗکھ تَس وَرٲے بیٚیَن بٲتِل معبوٗدَن آلو دِوان چھِ. لَا یَسْتَجِیبُونَ لَهُمْ بِشَیْءٍ تِم چھِنہٕ تٕہٕنٛدِس منٛگنَس کُنہِ قٕسمہٕ اِجابت کَران کُنہِ چیٖزٕ سۭتۍ. اِلّٰہ کَباسِتِ کَفَیْہِ اِلَى الْمَاءِ لِيَبْلُغَ فَاهُ وَمَا هُوَ بِبَالِغِهِ مگر تِتھَے پٲٹھۍ یِتھ پٲٹھۍ کانٛہہ شخصا دوٗرِ آبَس کُن اَتھٕ زٕ وَہرٲوِتھ خیال کَرِ سُہ آب گوٚژھُم پانَے ٲسَس منٛز واتُن حالانٛکہِ سُہ آب ہیٚکہِ نہٕ پانَے أمۍ سٕنٛدِ دوٗرِ اَتھٕ زٕ مٕژراونہٕ سۭتۍ أمۍ سٕنٛدِس ٲسَس منٛز وٲتِتھ. یِہوٚے چھِ مِثال تِمَن لوٗکَن ہِنٛز یِم معبوٗدِ برعکس وَرٲے بیٚیَن معبوٗدَن منٛگان چھِ. منٛگُن تہٕ آلو دیُن شوٗبہِ تٔسۍ یُس پرٛٮ۪تھ قٕسمہٕ کہِ نفو ضرُک مٲلِک چھُ. یُس پانہٕ عٲجِز تہٕ محتاج آسہِ تَس آلو دِنَس منٛز کیٛاہ فٲیدٕ چھُ. وَمَا دُعاءُ الْكَافِرِینَ اِلَّا فِی ضَلَال کٲفِرَن ہُنٛد منٛگُن چھُنہٕ مگر بے اَثر تہٕ بے فٲیدٕ. وَلِلَّهِ يَسْجُدُ مَن فِی السَّمَاوَاتِ وَالْأَرْضِ طَوْعًا وَكَرْهًا وَظِلَالُهُمْ بِالْغُدُوِّ وَالْآصَالِ بیٚیہِ چھِ معبوٗدِ برعکسٕے تِم سٲری نَمان تہٕ سجدٕ کَران یِم آسمانَن تہٕ زٔمیٖنَس اَنٛدَر چھِ. بعضے مخلوٗق خوشی سۭتۍ بعضے مجبوٗر سَپدِتھ. بیٚیہِ چھُ تِہُنٛد سایہِ تہِ تٔسۍ نَمان صُبحَس تہٕ شامَس.
قل من رب السماوات والارض تو پرچوک آسمانن تو زمینن ہند رب کو تمہ جواب دنس اندر تیر کرن قل اللہ تو فرمایوک یورے اللہ تعالی چھو تمن ہند رب تو مالک قل افاتخذتم من دونه اولیاء فرمایوک کیا یم یم توحید چ دلیل بوزت بنے وقت تہ تصورے پنن دوست مددگار تم معبود لا یملکون لانفسهم نفعا ولا ضرا یمن اختیار تہ طاقت چھو پنن پان ہند خاطر کن نفوک تو کن ضرروک بے نفع یا ضرر واتنا چھ کتھی قل هل یستوی الاعمی والبصیر پرچوک گاش دار تو اون چھا برابر ام هل تستوی الظلمات والنور بے چھا گٹ تو گاش برابر یعنی موحدس تو مشرکس مز چھ تیز فرق ایس گاش دارس تو انس مز چھ اتھے پاٹ چھ توحیدس تو شرکس مز تیز فرق ایس گٹ تو گاشس مز چھ ام جعلوا للہ شرکا خلقو کا خلقه فتشابه الخلق علیهم کنی یمو ٹھہرے خدایس تم شریک یمو خدای سندی پٹ مخلوق پد کرمچی تو پت آسنی من کان فرق بوزن یوان خدای سندن مخلوقن منز تیندن مخلوقاتن منز قل اللہ خالق کل شئین وہو الواحد القہار توی فرمایو کہ اللہ تعالی چھو پرت چیزو پد کرون مخلوقات چھ ساری تہندی یت بیئی چھ سوئی کنوئی پنہ ذات کن تہ صفاتو کن تہ سارنی مخلوقاتن پیٹھ چھ غالب امیچ مثال چھ انزل من السماء ماء اللہ تعالیٰ تروو آسمان کی طرف رودہ فسالت اودیۃ بقدرہا یہوے رود پوک نالو مز پنہ انداز موجوب یعنی بڑ نال مز زیادہ لکٹ نال مز کم فاحتمل السیل زبدر رابین پس تل ام رودوان پانس پیٹھ پوس یت سیت ژھوٹ تو میژ اس بیاکھ مثال ومما یوقدون علی فی النار ابتغاء حلیت او متاع زبد مثلو بیٚیہِ چھُ وۄتھان تِمو چیٖزو أنٛدرٕ یِم چیٖز یِم نارس پیٹھ گالان چھِ سۄن روٚپ ترٛام ہیوٗ گن زیور یا سامان بناونہٕ خٲطرٕ پُسا تتھ آبہٕ کِس پٔژھِس ہیوٗ کذالک یدرب اللہ الحق والباطل اللہ تعالیٰ چھُ یِتھے پٲٹھۍ پزِچ تہٕ ابزِچ مثال بیان فرماوان یعنی ایمانٕچ تہٕ کفرٕچ توحیدٕچ تہٕ شرکٕچ مثال فرماوان فام زبدُ فیض حبُ جُفان توپت یُس پوٚس چھُ آسان سیلابُک یا سۄنُک تہٕ روٚپُک سُہ چھُ پانے پھُکِتھ گژھان توپت چھُ سُہ ترٛٲوِتھ یِوان شیرنہٕ وَمّا ما ینفون ناس فیم کُسُ فِل اردِ مگر یُس چیٖز لوٗکن کیُتھ مُفیٖد چھُ آسان آب یا سۄن تہٕ روٚپ سُہ چھُ روزان موجوٗد تہٕ باقٕے دُنیاہس اندر اِتھے پٲٹھۍ چھُ اپُز گلان پوٚز چھُ ظٲہِر تہٕ نوٚن نیران اگرچہِ اپُز دبٲوتن کینٛہہ کالا پٔزِس مگر پتو لاگ چھُ پوٚزُے پزان کذالک یدرب اللہ الامثال اِتھے پٲٹھۍ چھُ اللہ تعالیٰ لوٗکن کتھٕ فِکرِ تارنہٕ خٲطرٕ مِثالہٕ بیان کران للذین استجابوا لربهم الحسنى یِمو لوٗکو خۄداے سٕنٛدۍ احکام مٲنۍ توحید و طاعت اختیار کرنہٕ سۭتۍ تِہنٛدِ خٲطرٕ چھےٚ رٕژ مزوٗرۍ سۄ رٕژ مزوٗرۍ گٔیہِ جنت تہٕ جنتٕچ نعمٕژ والذین لم یستجیبوا له بیٚیہِ یِمو لوٗکو نہٕ خۄداے سٕنٛدۍ احکام مٲنۍ کفر و معصیتس پٮ۪ٹھ قٲیِم روزنہٕ سۭتۍ تِہنٛدِ خٲطرٕ چھُ جہنمُک عذاب لو ان لهم ما فی الارض جمیعا ومثله معه لفتدوا به ہرگہ تِمن نِش تہِ سورُے مال آسہِ یہِ سٲرسٕے زٔمیٖنس منٛز چھُ بیٚیہِ تٔتھۍ سۭتۍ بیٚیہِ تیوٗت مال ضروٗر دِہن بدلہٕ تمہِ عذابہٕ نِش مۄکلنہٕ خٲطرٕ اولائک لهم سوء الحساب تِمنٕے لوٗکن ہٕنٛدِ خٲطرٕ چھُ یچھ حِساب وَمَأواہُم جہنم وبیس المِہاد
بیٚیہِ چھِ تِہنٛزٕے جاے نارِ جہنم، کۭژاہ یا جایا چھےٚ سۄ. افمن یالم انما انزل الیک من ربک الحق کمن ہو عاما، آیا سُہ شخص یُس زانان چھُ یہِ کینٛژاہ تۄہہِ پٮ۪ٹھ نٲزِل آو کرنہٕ تُہنٛدِس پروردِگار سٕنٛدِ طرفہٕ تہِ سورُے چھُ حق تہٕ پوٚز، سُہ چھا تس شخصس ہیوٗ یُس اوٚن آسہِ؟ ہرگِز نہٕ. یہِ چھِ مِثال ایمانس تہٕ با ایمانس تہٕ کٲفِر سٕنٛز. انما یتذکر اولو الالباب، نصیحت چھِنہٕ رٹان مگر عقلہِ وٲلی. الذین یوفون بعہد اللہ ولا ینقضون المیثاق، عقلہِ وٲلۍ گٔے تِمے یِم پوٗرٕ چھِ کران خۄداے سٕنٛدِس عہدس، بیٚیہِ چھِنہٕ پھٹراوان تتھ عہدس نافرمٲنیو سۭتۍ. والذین یصلون ما امر اللہ به ان یوصل، بیٚیہِ گٔے عقلہِ وٲلۍ تِمے یِم مِلناوان چھِ تِمن حُکمن، یِمن ہٕنٛدِ مِلناونُک حُکم کوٚر اللہ تعالیٰ ہن، یعنی صِلَے رحم. ویخشون ربهم ویخافون سوء الحساب، بیٚیہِ یِم کھوژان چھِ پنٛنِس پر خۄدایس، بیٚیہِ چھِ سخت عذابُک اندیشہٕ کران. والذین صبروا ابتغاء وجه ربهم، بیٚیہِ یِمو صبر کوٚر فرمان بردٲری پٮ۪ٹھ بلاین تہٕ مُصیٖبتن پٮ۪ٹھ، بیٚیہِ گۄناہو نِش پتھ روزنس پٮ۪ٹھ پنٛنِس پروردِگار سُنٛد رضا حٲصِل کرنہٕ خٲطرٕ. واقامُ الصلاتہ، بیٚیہِ تھٲوٕکھ نٮ۪ماز برپا. وانفقوا مما رزقناهم سرا وعلانیتا، بیٚیہِ کوٚرُکھ خرٕچ تمہِ مالہٕ منٛزٕ یُس اسی عطا کوٚرُکھ پوٗشیٖدٕ پٲٹھۍ تہِ نٔنۍ پٲٹھۍ تہِ. ویدرون بالحسنتِ السیئاتہ، بیٚیہِ چھِ دوٗر کران نیکیو سۭتۍ بدی، کانٛہہ تِمن نٮ۪سبت بدی کرِ تِم چھِ تس نٮ۪سبت نیکی کران. اولائک لہم عقبت دار، تِمنٕے لوٗکن ہٕنٛدِ خٲطرٕ چھُ رُت انجام ٲخرت کِس گرس انٛدر. سُہ رُت انجام گوٚو جنات عدنٕن یدخلونہا، تِمے جنت یِمن منٛز تِمن واتُن چھُ تہٕ روزُن چھُ. ومن صلح من آبائهم وازواجهم وذرریاتهم، بیٚیہِ تِہنٛدٮ۪ن مالٮ۪ن بٕڈبَبن، بیٚیہِ تِہنٛدٮ۪ن جورن، یعنی مردن زنانہٕ، زنانن خاوند، بیٚیہِ تِہنٛدٮ۪ن شُرٮ۪ن مُرٮ۪ن، یِمن جنتس واتنٕچ صلٲحیت تہٕ قٲبلیت آسہِ، یعنی یِم با ایمان آسن، یِم تہِ واتن جنتس تِہنٛدِ برکتہٕ تٔتھۍ درجس منٛز یتھ منٛز تِم آسن. ول ملایک تہٕ ید خلوٗن علیہم من کُلہِ باب، بیٚیہِ آسن ملٲیک اژان تِمن نِش پرٛٮ۪تھ دروازٕ کِنۍ، ونان آسنکھ سلام علیکم بما صبرتم فنعم عقبت دار، ای جنتیو سلام بینو، یہِ بٔڑ مزوٗرۍ بنے تۄہہِ صبرٕ کہِ برکتہٕ، تُہۍ کیٛاہ روٗدوٕ دیٖنہِ حقس پٮ۪ٹھ مضبوٗط، بیٚیہِ کیٛاہ پس کیٛاہ رُت انجام چھُ، پس کیٛاہ رُت چھُ سُہ مقام یُس تۄہہِ حٲصِل سپُد. والذین ینقضون عهد الله من بعد ميثاقه، وۄنۍ گٔے تِم لوٗکھ یِم پھٹراوان چھِ خۄداے سُنٛد عہد تَمہِ کہِ مضبوٗط تہٕ محکم کرنہٕ پتہٕ. ویختعون ما امر الله به ان یوصل، بیٚیہِ چھِ ژٹان تِم چیٖز یِمن ہٕنٛدِ مِلناونُک اللہ تعالیٰ ہن حُکُم کوٚرمُت اوس، یعنی ٲشنٲیی. ویفسدون فی الارض، بیٚیہِ چھِ دُنیاہس منٛز فساد تُلان کُفرٕ تہٕ نافرمٲنیو سۭتۍ. اولائک لہم اللعنت، تِمے لوٗکھ کیٛاہ گٔے، یِہنٛدِ خٲطرٕ لعنت چھےٚ، سۄ گٔے خۄداے سٕنٛزِ رحمت نِش دوٗری. ولہم سوٗد دار، بیٚیہِ چھُ تِہنٛدی خٲطرٕ یچھ گرٕ، سُہ گوٚو نارِ جہنم. کٲفرن ہٕنٛز ظٲہری دولت تہٕ ثروت وٕچھِتھ گژھِ نہٕ یہِ دھوکہٕ لگُن کہِ یِم لوٗکھ ما آسن موٗرِدِ رحمت، کیٛازِ رِزقٕچ کیفیت چھےٚ اللہ یبسطُ الرِزق لمن یشاء ویقدر، اللہ تعالیٰ چھُ رِزق ہُرراوان یَس یَژھان چھُ تہٕ تَس، بیٚیہِ چھُ سُے رِزقَس منٛز تنٛگی کَران یَس یَژھان چھُ تہٕ تَس. یہِ چھُنہٕ رحمتُک غضبُک معیار. وَفَرِحُوا بِالْحَیَاتِ الدُّنْیَا، کٲفِر چھِ خۄش سَپدان دُنیِچہِ زِندگی سۭتۍ، یہِ تِہُنٛد خۄش سَپدُن چھُ فضوٗل، کیٛازِ وَمَا الْحَیَاتُ الدُّنْیَا فِي الْآخِرَةِ إِلَّا مَتَاعٌ، حالانٛکہِ ٲخرَتچہِ زِندگی مُقابلہٕ چھَنہٕ دُنیِچ زِندگی مگر حقیٖر اَکھ چیٖزا،
ییٚمہِ سۭتۍ تمتع یِوان چھُ تُلنہٕ کم کینٛہہ کالا. ویقول الذین کفروا لولا انزل علیہ آیۃ من ربہ. بیٚیہِ چھِ وَنان کٲفِر تُہنٛدِس نبوتس پٮ۪ٹھ اعتراض کرنہٕ خٲطرٕ کہِ کیازِ آو نہٕ نٲزِل کرنہٕ حضرت محمدس پٮ۪ٹھ تیُتھ معجزہ پنٛنِس پروردگار سٕنٛدِ طرفہٕ یُتھ برٛوٗٹھمٮ۪ن پیغمبرن پٮ۪ٹھ نٲزِل سپدان اوس. حضرت موسیٰ سُنٛد عصا ہیوٗ حضرت صالحہ سٕنٛز وٗٹہِ نِش. قُلْ اِنَّ اللّٰهَ يُضِلُّ مَن يَشَاءُ وَيَهْدِي إِلَيْهِ مَن أَنَابَ. تُہۍ فرمٲیوُکھ کہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ وَتھ راوران یَس یَژھان چھُ تہٕ تَس، بیٚیہِ چھُ سُے وَتھ ہاوان پانَس کُن تَس یُس ای مُتوجہ سَپدِ تَس کُن، بیٚیہِ یُس پَزِ وَتہِ ہُنٛد طٲلِب آسہِ. الذین آمنوا وتطمئن قلوبهم بذکر اللہ. یِمو لوٗکو ایمان اوٚن بیٚیہِ چھِ تِہنٛدۍ دِل قرار رٹان خۄداے سٕنٛدِ یادٕ سۭتۍ. الا بذکر اللہ تطمئن القلوب. وارٕ بوٗزِو کہِ یادِ خۄدا کرنُک خٲصیت چھُ کہِ تمہِ سۭتۍ چھُ با ایمان ہٕنٛدٮ۪ن دِلن اندر قرار تہٕ سکوٗن حٲصِل سپدان. الذین آمنوا وعملوا الصالحات طوبى لهم وحسن مآب. یِمو لوٗکو ایمان اوٚن بیٚیہِ کَرٮ۪کھ رٕژ عملہٕ، تِہنٛدِ خٲطرٕ چھُ دُنیاہَس اندر رُت حال بیٚیہِ ٲخرتس اندر رُت انجام، باعزت واپسی. کذالک ارسلناک فی امت قد خلت من قبلها امم. بیٚیہِ یِتھ پٲٹھۍ اسہِ تۄہہِ برٛونٛٹھ پیغمبر سوٗزۍ برٛوٗٹھمٮ۪ن اُمتن کُن، تِتھٕے پٲٹھۍ سوٗزِو اسہِ تُہۍ تہِ یا رسول اللہ صلی اللہ علیہ وسلم أکِس اُمتس کُن پیغمبر ییٚمہِ اُمتہٕ برٛونٛٹھ واریاہ اُمٕژ گُزریمژٕ چھےٚ. لِتَتْلُوا عَلَیْہِم عَلَیْہِمُ الَّذِی أَوْحَیْنَا إِلَیْکَ. یُتھ تُہۍ پٔرِو تِمن پٮ۪ٹھ سۄ کِتاب یۄس اسہِ تۄہہِ کُن بطریٖقہِ وحی نٲزِل کٔر. تِمن پَزِ ہے اتھ بَجہِ نعمژ پٮ۪ٹھ شُکُر دَپُن، اتھ نعمتس قدر زانٕنۍ. وَهُمْ يَكْفُرُونَ بِالرَّحْمَنِ. مگر یِم چھِ ناسپٲشی تہٕ کُفرانہِ نعمت کران رحمت وٲلِس خۄدایَس. قُلْ هُوَ رَبِّي لَا إِلَٰهَ إِلَّا هُوَ عَلَيْهِ تَوَكَّلْتُ وَإِلَيْهِ مَتَابِ. تُہۍ فرمٲیوُکھ سُے رحمت وول خۄدا چھُ میون پروردِگار، کانٛہہ معبوٗدا چھُنہٕ تَس وَرٲے، تٔسۍ پٮ۪ٹھ کوٚر مےٚ اعتماد تہٕ توکُل، بیٚیہِ چھُس تٔسۍ کُن بہٕ رجوع کران، تٔسۍ نِش چھُ مےٚ واتُن. وَلَوْ أَنَّ قُرآنًا سُیِّرَتْ بِهِ الْجِبَالُ أَوْ قُطِّعَتْ بِهِ الْأَرْضُ أَوْ كُلِّمَ بِهِ الْمَوْتَى. بیٚیہِ ہرگاہ کانٛہہ قُرآنہ یعنی کِتابہ آسہِ ہے ییٚمہِ سۭتۍ کوہ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ کُن پَکناونہٕ یِہَن، یا ییٚمہِ سۭتۍ دوٗر دَراز وَتھ طے کَرنہٕ یی ہے، یا ییٚمہِ سۭتۍ مُردٕ کَتھٕ یِہَن کَرناونہٕ یعنی مُردٕ سَپدٕہَن زِندٕ، تَمہِ سۭتۍ کیٛاہ بَنہِ ہے؟ یِم کٲفِر اَنہَن نہٕ توتہِ ایٖمان، کیٛازِ یِم چیٖز چھِنہٕ مؤثِر حقیٖقی. بَلِلّٰهِ الْأَمْرُ جَمِيعًا. بٔلکہِ چھُ سورُے اِختیار کُنِس خۄدایَس اَتھِ، سُے یَس ہِدایت کَرِ تَس بَنہِ ہِدایت. اَفَلَمْ يَيْأِسِ الَّذِينَ آمَنُوا. کیٛاہ مایوٗس تہٕ نا اُمید سَپٕدۍ نہ با ایٖمان یِمَن معجزٕ ژھانٛڈوٕنٮ۪ن لوٗکَن ہِنٛدِ ایٖمان اَننہٕ نِشہِ؟ اللہ یَشَاءُ اللّٰهُ لَهَدَ النَّاسَ جَمِيعًا. کیٛازِ اللہ تعالیٰ ہرگاہ یژھِ ہے سُہ کَرِ ہے سارنٕے لوٗکَن ہِدایت، مگر تٔمۍ یوٚژھ نہٕ تہِ بعض حِکمَتَن ہِنٛدِ وجہِ، لِہٰذا بَنہِ تٔسۍ ہِدایت یَسٕنٛدِ حق سُہ یژھِ، معجزٕ وٕچھتَن یا مَتہٕ وٕچھتَن. یَسٕنٛدِ حق سُہ ہِدایت یژھِ نہٕ تَس بَنہِ نہٕ کیٚنٛہہ تہِ، معجزٕ وٕچھتَن یا مَتہٕ وٕچھتَن. وَلا یَزَالُ الَّذِینَ کَفَرُوا تُصِیبُهُم بِمَا صَنَعُوا قَارِعَةً. قارِعَةٌ. ہمیشہٕ روزِ کٲفرَن تہٕ مُنکِرَن کُفرٕ تہٕ نافرمٲنی سببہٕ کانٛہہ نَتہٕ کانٛہہ مُصیٖبتا تہٕ بَلایا واتان. اَوْ تَحُلُّ قَرِیبًا مِّن دَارِهِم. یا واتٮ۪کھ بَلاے گَرَن نزدیٖک. حَتّٰى يَأْتِيَ وَعْدُ اللّٰهِ. یوٚتانۍ واتہِ اللہ تعالیٰ سُنٛد وعدٕ یعنی ٲخرتُک عذاب یُس مرنہٕ پتہٕ شروٗع سپدِ. اِنَّ اللّٰهَ لَا يُخْلِفُ الْمِيعَاد. پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُنہٕ پنٛنِس وعدَس بدل کران، لِہٰذا چھُ تِمن پٮ۪ٹھ عذاب واقع سپدُن یقیٖنی. یِمن لوٗکن ہُنٛد اِنکار یا استحضا تہٕ ٹھٹھٕ، یہِ چھُنہٕ تۄہہِ سۭتۍ مخصوٗص بٔلکہِ
ولقد استهزئ برسل من قبلك فأمليت للذين كفروا ثم أخذتهم پز پ ٹھٹائے کرن کتہن پیغمبرن یم تو برونٹ ہس پسترے میں یل کیہ کالا تیم ٹھٹ کرون کافر تم پت رٹ میں تیم تو کریم گرفتار عذاب فکیف کان عقاب پس تو معلوم میون سزا کیتھ اس تمن نسبت تتھی سزا کیا دم بہ تم ٹھٹ کرون لوکن تم تہ ٹھٹ تو سزا کران افمن ہو قائم علی کل نفس بما کسبت آیا سپردگار اس قائم روزت پریت شخص سن کام تو وچان تو ترچان چھ سہ تراوا ان ٹھٹ کرون سزا دن ور وجالو للہ شرکا کل سموہم بی ٹھہر مشرکو خدایہ شریک تھی فرمو کیا رسول اللہ صلی اللہ علیہ وسلم تلا تم ہند ناؤ ون تو ام تو نبیونہ بمالا یعلم فی الارض کن تھی چھو خدایس تمچ خبر کران یہ تس معلوم چھو تمام دنیا اندر ام بظاہر من القول کن محض ظاہری لفظن ہند اعتبار تم شریک ونان حقیقت چھن تم لفظن ہز کی بل زین للذین کفروا مکرہم بلکہ چم کافرن پن مغالت چہ کت بوزن یوان جان یمو کتو ستم شرکس مبتلا سپدمت وسدو عن السبیل بی آئی تم پتھ رٹن تو محروم کرن سج وت نش ومن یدلل اللہ فما لہ من ہاد یس خدا وت راور تسند حق چھن کانکھا وت ہاون لہم عذاب فی الحیات دنیا تہند خاطر بوڑ عذاب دنیچ زندگانی اندر تہ سہ گو قتل ضرب ولا عذاب الاخرت اشق تہند خاطر اس آخرت عذاب سہ زیادہ مشکل تو دشوار وما لہم من اللہ من واق بی چھن تہند خاطر خدائے سند تم عذاب نش کہ بچاون وولا مثل الجنت التی وعد المتقون حال تو کیفیت سے تم جنتن ہن ہند وعد کرنا آو پرہیزگارن یم شرک و کفر نش پت روزان تجری من تحت الانہار تمکیو کلیو تو لریو مز آسن جوئی پکان اکلوہا دائم و ذلوہا کھن چیز تم جنتن ہند پوشون بی سائی تم جنتن ہند ہمیشہ روزون تلک اقبل لذین تقو یا انجام تم لوکن ہند یم شرک نش پت روزن وقبل کافرین النار کافرن تو مشرکن ہند انجام نار جہنم والذین آتیناہم الکتاب یفرحون بما انزل الیک تم لوک یمن کتاب آیا تا کرن یعنی تورات تو انجیل تم خوش سپدان تم کتاب سیت یس تہ پیٹ نازل آئی کرن یعنی قرآن مجید ومن اللہ زاب من ینکر بعضہ بیمو جماعت اندر یم انکار کران قرآن مجید کس اکس حصس یت من تہذی کتاب خلاف احکام قل انما امرت ان اعبد اللہ ولا اشرک بہ تھی فرمیوک مے آو حکم کرن توحیدس متعلق تھی فرمیوک مے آو نہ حکم کرن توحیدس متعلق مگر یم کوئی کہ عبادت کر بہ کنس خدائے سنز بی ان بہ تس شریک کن قسم الیہ عدو و الیہ مآب نعت چھس بہ دیوان سارنی لوکن تس کن بیس تس کن سارنی رجوع کرن وکذالک انزلناہ حکما عربیا بی کور اس نازل قرآن مجید حکما عربی پٹ ات پٹ بین پیغمبرن خاص خاص زیوی اندر خاص خاص احکام نازل کر ولئن اتبعت اہواہم بعدما جاک من العلم مالک من اللہ من ولی ولا واق بے ہرگاہ تی بفرض محال منکرن ہنزن خواہشن نفسانی خیالاتن یعنی احکام منسوخ یا احکام محرفن ہز پیروی تو اتباع کرو تہ نش صحیح علم واتن پت تیل چھن تہ خدایس نش کان حمایت کرونا بی تہند عذاب نش کان بچاون بچاونا
ییلی نبی کریم صلی اللہ علیہ وسلم سچ معاملہ گو باقین ہن چھن کتھ اہل کتاب اندر بازیو کور اعتراض کہ نبی کریم اس کیا اس واریہ زنان تمک جواب چھ اللہ تعالی فرماوان ولقد ارسلنا رسلا من قبلک وجعلنا لهم ازواجا وذریہ بے سوز اس پیغمبر تہ بروٹ بے کر اس عطا تمن شر بس تھی چھو تہندی پاٹ پیغمبر تہ اہل و عیال آسن کیا چھم نو کتھا زانان یہ تس کتھا اس رسالتس تو نبوتس خلاف چھ وما کان لرسول ان یاتی بآیت الا باذن اللہ بے اس نہ پیغمبرا اس خدا سند حکم ورائے کان آیا یا معجزہ پیش ہکے کرت لکل اجل کتاب پرت وقت خاطر چھ مناسب احکام تو مناسب واقعات مقرر کرنا آمت تموی مز گئی معجزہ تو آیات تہ یمح اللہ ما یشاء و یثبت و عندہ ام الکتاب تموی احکامو مز چھ نہناوان اللہ تعالیٰ تم حکم یم سہ یژھان چھ باقی چھ تھاوان تم حکم یم سہ یژھان چھ تس نش چھ اصلی کتاب لوح محفوظ یتھ مز سوری چھ بتفصیل لیکھنا آمت وإما نرينك بعض الذي نعدهم أو نتوفينك كافر چين كار نبوت كران تو پچ دپان يمي عذابك وعيد كرن يوان چو سو عذاب كون چو نازل سبدان يمي عذابك كشتمن واد كران چي تم مز هرگا اك حص اش توي هاوو يعني توي تي کرو كيس اشتم تت عذابس گرفتار يا تند يمي عالم گسن پت سب دي تمن پر سو عذاب واقع خا دنیا من سپدی سہ عذاب واقع یا آخرتس مز پریت صورتس مز چھن تہ تمیک خیال کرن لازم کیاز فینما علیک البلاغ بس تہ چھن مٹہ مگر پیغام واتناون والین الحساب اس مٹہ پرس غور کرن حساب ہن تہ عذاب کرن تہ مہ کریو امش کانہہ فکر تمن کافرن ہن تہ چھ تعجب کہ تم کیا سنا چھ تمہ عذاب کس واقع سپدنس انکار کران کیا تم چھنا وچھان کہ مقدمات عذاب ہتن تہند خاطر ظاہر سپدن اولم یرو آیا تم چھنا وچھان انا نات الارض کہ اسلام چی روز بروز فتح سیت تہندین ملکن اندر واتت ننقصها من اطرافها اکھ حصہ زمینک تہند قبضہ اندر کڑت مسلمان ہندس قبضس مز واتناوان یم سیت ظاہر چھ سپدان اسلامس سپدی روز بروز فتح تو نصرت خدا سند حکم تہذ عمل داری چھ روز بروز کم گسان ات چھ تہند خاطر اک قسمک عذاب یس بڑی عذابک مقدم چھ واللہ یحکم اللہ تعالیٰ یس حکم صادر کران چھ صادر کرن یژھان چھ سہ چھ صادر کران لا معقب لحکمہ کانہہ کانہہ چھن تہندس حکمس پتھ رٹوُن عذاب دنیوی ایسن یا عذاب اخروی تہندیو معبودان باطلو منز یمن تم شریک خدا چھ ٹھہراوان ہیکن کانہہ کانہہ تت عذابس پتھ رٹت وہو سریع الحساب بیس سہ جلد حساب ہیون حساب پتے آس تمن عذاب وقد مکر الذین من قبلہم پز پاٹ یم کافر یمن برونٹھ ایس تمو تہ چھ کم کم تدبیر بروٹمن پیغمبرن ہندس مخالفتس مز کرمت ات پاٹ ازک کافر چھ تہندس مخالفتس مز کم کم تدبیر کر پس تہ مہ بریو تمیک کانہہ پروا فل اللہ المکر جمیان اللہ تعالیٰ سی نش سری تدبیر کیاز یعلم ما تکسب کل نفس تس چھ معلوم کس شخص کیا چھ کران وسیعلم الکفار لمن عقب الدار ان قریب زانن کافر رت انجام کہند خاطر چھو مسلمان ہند خاطر کن کافرن ہند خاطر ویقول الذین کفروا لست مرسلا بیچ ونان کافر کہ تس چھو نو پیغمبر قد کفا باللہ شہید قل کفا باللہ شہیدا بینی وبینکم تہ فرمایو تہند انکار کرن سیت کیا چھو یہ بے اعتبار بس چھ اللہ تعالیٰ گواہ مے مز تہ تہ مز
میس پیغمبر آسنس پہ ومن اندہ علم الکتاب بیچ گواہ میس پیغمبر آسنس پہ سہ شخص یس نش تورات انجیلک علم چھ مثل عبداللہ ابن سلام وغیرہ